موسیٰ کلیم اللہ ووت خضر علیہ السلام، دوٚپنس، ژےٚ چھُے الگ علم، مےٚ چھُ الگ علم، ژےٚ چھُے ظٲہِر، مےٚ چھُ بٲطِن، ژےٚ چھے ظٲہِرس پٮ۪ٹھ نظر، مےٚ چھِ بٲطِنس پٮ۪ٹھ نظر۔ یہِ بہٕ کرٕ ژےٚ یی نہٕ تاب کینٛہہ، یہِ بہٕ کرٕ ژےٚ گژھی نہٕ برداشت کینٛہہ۔ موسیٰ کلیم اللہ ووٚتھُس، ہے وۄنۍ کیٛاہ سا گژھی، مےٚ تُل تہٕ وۄنۍ پانس سۭتۍ، بہٕ کرے نہٕ سوال کینٛہہ، کراس کوسچن کرے نہٕ کینٛہہ۔ موسیٰ نے کہا، فرماوان یُتھُے درٛاے دۄشوے وٲتۍ، فرماوان پکان پکان گٔے، وۄنۍ گوٚو خضر علیہ السلام أمِس رٲضۍ، دوٚپنس، وَلہٕ بہٕ تُلتھ پانس سۭتۍ۔ فرماوان پکان پکان ییٚلہِ گٔے، یِم وٲتۍ دٔریاوس نزدیٖک، اتھ دٔریاوس چھُ پار کرُن۔ فرماوان اتہِ آو نایہِ وول اکھ مُلا، یِہوے آو یُس اتھ تار چھُ۔ دپان یُتھُے قریب وٲتۍ تہٕ أمۍ مُلہن پرزنوو خضر علیہ السلام۔ أمۍ کٔر أمِس بڑٕ ادب تہٕ احترام، تار دیُتنس۔ دپان منٛزٕ دٔریاوس ییٚلہِ وٲتۍ، خضر علیہ السلامن تُل ڈۄکُر تہٕ ژھٕنُن ناو پھٕٹرٲوِتھ۔ کیٛاہ ژھٕنِن؟ یہِ چھا قٲبلِ برداشت؟ ییٚمۍ نہٕ یِمن پونٛسہٕ تہِ رٔٹی، محبت تہِ کوٚرنکھ، تعظیٖم تہِ کوٚرنکھ، تار تہِ دیُتنکھ، أمۍ سۭتۍ ژھٕنۍ خضر علیہ السلامن کیٛاہ؟ موسیٰ کلیم اللہس کھٔژ کیٛاہ؟ کھسہِ نا۔ دوٚپُن، اے شخصا، مےٚ وَن تا، اکھ رٔٹۍ نہٕ أمۍ پونٛسہٕ بِچٲرۍ، بیٚیہِ دیُت أمۍ تار، بیٚیہِ کوٚر أمۍ ادب تہٕ احترام، ژےٚ ژھٕنِتھ أمۍ سٕے کیٛاہ ناو پھٕٹرٲوِتھ؟ اورٕ ووٚتھُس خضر علیہ السلام، دوٚپنس، وَنے نا ژےٚ نا ہٮ۪ککھ نہٕ میانٮ۪ن کامٮ۪ن پٮ۪ٹھ تاب کٔرِتھ۔ چٲنۍ وتھ چھِ الگ، میٲنۍ وتھ چھِ الگ۔ اورٕ ووٚتھُس خضر علیہ السلامس موسیٰ علیٰ نبینا علیہ السلام، دوٚپنس، بس، بہٕ کرٕ نہٕ وۄنۍ امہِ برونٛٹھ کوسچن، سوال کرے نہٕ کینٛہہ۔ دوٚپنس، تیٚلہِ کر، یہِ بہٕ کرٕ، تتھ نہٕ سوال کینٛہہ، یہِ بہٕ ونے، تتھ نہٕ سوال کینٛہہ۔ فرماو، موسیٰ کلیم اللہ ووت برونٛٹھ کُن، امہِ پتہٕ چھُ أکِس جایہِ پکان، اتہِ چھِ باغس منٛز گِنٛدان بچہِ۔ اتہِ چھِ باغس منٛز بچہِ گِنٛدان، یِمے بچہِ چھِ پننہِ آیہِ گِنٛدان۔ فرماوان، یُتھُے یِمن نزدیٖک وٲتۍ، فانطلقا، قرآن کرن بیان، دپان ییٚلہِ یِم دۄشوے لٔگۍ پکنہِ، حتى إذا لقيا غلاما، اتہِ اوس اکھ خوٗبصوٗرت بچہِ گِنٛدان۔ اہن حظ، یُتھُے یہِ خوٗبصوٗرت بچس نِش ووت خضر علیہ السلام، فقتله، أمۍ کوٚر یِہوٚے بچہِ قتل۔ ہۄتھ ٲس گُنجٲیِش، یتھ چھنہٕ کِہیٖنۍ۔ ما چھِ؟ ہُہ چھُ ناو پھٕٹرٲوُن، تتھ اوس توتہِ گُنجٲیِش۔ ییٚتٮ۪تھ ژھُنُن بچے قتل کٔرِتھ، اتھ چھنہٕ۔ قرآن کرن بیان، قال أقتلت نفسا زكية بغير نفس لقد جئت شيئا نكرا۔ فرماوان یُتھُے موسیٰ کلیم اللہن یہِ وُچھ، خضر علیہ السلامن یہِ بچہِ کیٛاہ کران؟ موسیٰ کلیم اللہ ووٚتھ وۄنۍ واپس شرارتہٕ ہوٚت، دوٚپنس، ہُتھ ٲس گُنجٲیِش، مگر ییٚتٮ۪تھ مانے نہٕ کینٛہہ، أمِس نے کانٛہہ خطٕے، أمِس نے کانٛہہ غلطی، أمِس نے کانٛہہ قصوٗرٕے۔ مےٚ وَن تا، ژےٚ کیٛازِ ژھُنتھن یہِ بچہِ ناحق قتل کٔرِتھ؟ بہٕ نہ حظ مانے نہٕ یہِ کینٛہہ۔ دوٚپنس، موسیٰ، بس یہاں سے آپ کی چھُٹی۔ ییٚتہِ پٮ۪ٹھ چھے نہ، بہٕ رَٹَتھ نہٕ پانَس۔ ژےٚ دوٚپُے نہ ژھۄپہٕ کر۔ کُس چھُس وَنان؟ ہُہ کیٛاہ چھُ؟ سُہ چھُ کران خۄدایَس سۭتۍ۔ أمِس کیٛاہ دوٚپ پنٕنۍ قومن؟ ہے، ژےٚ ہیوٗ چھا کانٛہہ؟ أمۍ کیٛاہ دوٚپُکھ؟ مےٚ ہیوٗ چھُے نہٕ کانٛہہ۔ رۄبن دوٚپنس، ہو، ژھۄپہٕ کر، ژےٚ ہیوٗ بوٚڑ عٲلِم تہِ چھُ۔ موسیٰ کلیم اللہ گوٚو أمِس سمکھٕنۍ، دوٚپُن، بہٕ تہِ وٕچھِ ہا یہِ کیُتھ عٲلِم اکھ۔ اتہِ ییٚلہِ علم وٕچھُن بدلہِ آیہِ، اتہِ چھُ علم بدلہِ آیہِ۔ اتہِ چھُنہٕ کتابن ہُنٛد علم کینٛہہ، اتہِ چھُنہٕ توراتُک علم کینٛہہ، اتہِ چھُنہٕ انجیلُک علم کینٛہہ۔ اتہِ چھُ علمِ لدن، اتہِ چھُ باطنی علم۔ موسیٰ کلیم اللہس چھِ کتھ پٮ۪ٹھ نظر؟ ظٲہرس پٮ۪ٹھ۔ خضر علیہ السلامس چھِ کتھ پٮ۪ٹھ نظر؟ بٲطنس پٮ۪ٹھ۔ توے ووٚن مولانا رومن رحمت اللہ تعالیٰ علیہ، دوٚپُن، مولوی ہرگز نہ شُد مولائے روم۔ دوٚپُن، مولوی نسا بنہِ ہا نہٕ مولائے روم، تا غلامِ شمس تبریزی نشد، اگر نہٕ بہٕ غلٲمی کرٕ ہا شمس تبریز سٕنٛز۔ ہے، رٔٹِوٕ فقیٖر سُنٛد دامن، رٔٹِوٕ پیٖر سُنٛد دامن، مگر تٔمِس پیٖر سُنٛد یُس پیٖر ژےٚ وتھ ہاوی، یُس پیٖر ژےٚ رہبری کری، یُس پیٖر ژےٚ رہنمٲیی کری۔ خضر علیہ الصلوۃ والسلام ووٚتھ تہٕ درٛاو۔ امہِ پتہٕ دوٚپنس، ہے، وۄنۍ نسا یی نہٕ مےٚ ژےٚ سۭتۍ ہِشر۔ دوٚپنس، ہے، وۄنۍ گٔے اینڈٕچ تہٕ لاسٹٕچ غلطی، مےٚ دِ معٲفی، مےٚ پکناو پانس سۭتۍ۔ دوٚپنس، ٹھیٖک چھُ، تیٚلہِ کر۔ بچہٕ گوٚو قتل۔ چھِ پکان برونٛٹھ برونٛٹھ، ییٚلہِ وٲتۍ أکِس جایہِ، یِم تھٔکۍ وۄنۍ پکان پکان۔ یِم تھٔکۍ۔ سفر چھُنا پایدٔلۍ۔ فرماوان، یِم وٲتۍ أکِس بستی منٛز۔ اتھ بستی والٮ۪ن دوٚپُکھ، ہے، اَسہِ دیٖتو راتس جایہِ رژھا کھٮ۪نہٕ خٲطرٕ، دیٖتو کینٛژھا، أسۍ چھِ فاقے۔ مگر کٲنٛسی دِژ نہٕ یِمو اتھ بستی منٛز جاے۔ نہ دِژٕکھ خضر علیہ السلام سٕے، نہ دِژٕکھ موسیٰ کلیم اللہ سٕے، نہ دِژٕکھ یوشع بن نون سٕے جاے۔ فرماوان، یُتھُے یِمو جاے طلب کٔر، کٲنٛسی دِژ نہٕ یِمن جاے۔ ییٚلہِ یِم اتہِ نٮ۪بر درٛاے، نٮ۪برٕ کنہِ وُچھ خضر علیہ السلامن دیوار تیار ؤسۍ پٮ۪نس۔ نٮ۪برٕ کنہِ وُچھُن دیوار تیار ؤسۍ پٮ۪نس۔ یہِ آو دوان دوران، دوٚپنکھ، کٔرِو سا مےٚ مدد، أسۍ ژھٕنو یہِ دیوار ٹھیٖک کٔرِتھ۔ موسیٰ کلیم اللہ ووٚتھُس، امہِ کھۄتہٕ کٔرۍ زِ ہا کٲمٕے تہٕ یِمن ہیٚزِ ہا اتھ کامہِ پونٛسہٕ۔ اسہِ لگہِ ہا کیٛاہ ضروٗرت؟ اسہِ نے کھیوٚو تہِ کینٛہہ، چیوٚو تہِ کینٛہہ، اکھ دِژ نہٕ یِمو جاے، بیٚیہِ کوٚرُتھ ژےٚ یِہُنٛدُے دیوار ٹھیٖک۔ یہِ کیٛاہ مطلبا گوٚو؟ امہِ پتہٕ ووٚنُس خضر علیہ السلامن، دوٚپنس، بس، ییٚتہِ پٮ۪ٹھ ہٮ۪ککھ نہٕ بہٕ وۄنۍ ژٕ سۭتۍ تُلِتھ۔ ہے، یہِ گٔے زیادتی وۄنۍ۔ موسیٰ کلیم اللہ ووٚتھُس، ٹھیٖک حض چھُ، مےٚ تہِ یی نہٕ ہِشر۔ یہِ چھِ الگ وتھ، بہٕ چھُس الگ۔ وۄنۍ دوٚپنس خضر علیہ السلامن، مگر تِمن ترٛٮ۪ن کتھن بوز گۄڈٕ جواب، نتہٕ روزنے یِم کتھٕ ژےٚ دٮ۪ماغس منٛز الہِ ہُنٛد۔ روزن نا؟ أمِس روزِ پننہِ جایہِ، اہن حض، نایہِ کوٚرُن کیٛاہ؟ زدٕ ییٚمۍ نہٕ پونٛسہٕ تہِ رٔٹۍ، ییٚمۍ تار دیُت مُفتٕے، رقم تہِ روٚٹنُے نہٕ، ادب کوٚرُن، احترام کوٚرُن، بچہٕ ژھُنُن ناحق کیٛاہ کٔرِتھ؟ قتل کٔرِتھ۔ فرماوان، اور ییٚلہِ موسیٰ کلیم اللہ ووٚتھُس، دوٚپنس، وَن حض کیٛاہ دلیٖل؟ دوٚپنس، بوز اے موسیٰ کلیم اللہ، یۄس مےٚ ناو پھٕٹرٲو، یۄس مےٚ ناو، یِمن ٲسۍ 10 بٲے، کٔژ؟ پانٛژھ ٲسۍ اپاہِج۔ کیٛاہ ٲسۍ؟ پانٛژن اوس أتھۍ نایہِ پٮ۪ٹھ گُزار۔ کتھ نایہِ پٮ۪ٹھ؟ یتھ منٛز أمِس تار۔ دوٚپُس، ادٕ وۄنۍ کیٛازِ پھٕٹرٲوٕن؟ دوٚپنس، یِم اتہِ اوس ظٲلِم بادشاہ بِہِتھ، سُہ ییٚمِس نٔو ناو اوس وٕچھان، سُہ اوس تٔمۍ سٕنٛزٕے ناو نِوان، یِمن پیٚیہِ ہا تاوَن۔ یِمن اوس نہٕ گُزارے امہِ بغٲر کینٛہہ۔ مےٚ کوٚر اتھ عٲب، مےٚ دوٚپ، تاکہِ سُہ بادشاہ نی نہٕ یِمن ہٕنٛز ناو کینٛہہ۔ مےٚ کوٚر یِہُنٛدُے طرف۔ مےٚ نہ کوٚر نہٕ تٔمِس ظُلُم، مےٚ نہ پھٕٹرٲو نہٕ تٔمِس ناو، بلکہِ مےٚ بچوو تٔمۍ سُنٛد روزگار۔ موسیٰ کلیم اللہ ووٚتھُس، حضرت، سر کوٚرُن خم، دوٚپنس، نہ حض، مےٚ نہ حض ٲس نہٕ امہِ چیٖزٕچ علمیت۔ دوٚپنس، ووٚنمَے نا، چون علم چھُ الگ تہٕ میون چھُ الگ۔ ووٚنمَے نا، چٲنۍ وَتھ چھِ الگ تہٕ میٲنۍ چھِ الگ۔ اے موسیٰ، بوز، دوٚیِم یُس بچہٕ اوس گِنٛدان، سُہ اوس شکلہِ واریاہ خوٗبصوٗرت، حسیٖن بچہٕ اوس، مگر بڑا ہو کے وہ بڑا کافر بنتا۔ مگر تٔمۍ سُنٛد مول تہٕ موج اوس مومن، تِم ٲسۍ ایمان وٲلۍ، تِم ٲسۍ تقویٰ وٲلۍ، پرہیزگار۔ مےٚ دوٚپ، یام یِم بچہٕ بالغ گژھِ، یہِ منٛدچھایہِ پننٮ۪ن بچن ہُنٛد ناو۔ یِمن چھِ منٛدچھایہِ پننِس مٲلِس ماجہِ ہُنٛد ناو، اس لیے میں نے اس کو اس سے پہلے ہی قتل کر ڈالا، مار ڈالا۔ اس لیے اے موسیٰ، چونکہ آیتِ مبارکہ کٔر مےٚ بیٚیہِ اَکہِ لَٹہِ تلاوت سورہ آل عمرانٕچ، یۄس آیتِ مبارکہ پٔتمیو دۄیو جمعو پٮ۪ٹھٕ بہٕ تۄہہِ برونٛٹھ کنہِ تلاوت روٗدُس کران، یتھ منٛز اللہ رب العزت چھُ حضور علیہ الصلوۃ والسلامن ہُنٛد محبتُک تذکرٕ کران تہٕ محبتُک بیان کران۔ ایمان اننہٕ پتہٕ چھُ ایمان محبت رسول صلی اللہ علیہ وآلہ وصحبہ وسلم۔ أتھۍ زمرس منٛز اوسُس بہٕ تۄہہِ برونٛٹھ کنہِ کلام کران، تہٕ از پکہٕ بہٕ ہنا رژھ کھنڈ برونٛٹھ أتھۍ آیتس تحت۔ پٔتمہِ جمعہ کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ بیان، اکھ علم چھُ یُس ظٲہری چھُ، یُس بیٛاکھ علم چھُ یُس باطنی چھُ، یتھ ونان چھِ علم لدن۔ یہِ چھُنہٕ سارنٕے آسان، یہِ چھُ مخصوٗص آسان کینٛژن، یِمن اللہ تعالیٰ یہِ عطا کرِ۔ یتھ علمدار ملک کشمیر رحمت اللہ تعالیٰ علیہ چھُ فرماوان، یتھ واوٕ ہالے ژونٛگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ علمدار فرماوان، دپان، یُس یہِ واو چھُ وٕنکٮ۪ن، یتھ واوس منٛز اگر کانٛہہ ژونٛگ ویژھِ زالُن، یہِ ژونٛگ چھُنہٕ نہ تیٖلہٕ سۭتۍ دزان، نہ چھُ یہِ پیٹرول سۭتۍ دزان تہٕ نہ چھُ یہِ ڈیزلہٕ سۭتۍ دزان۔ علمدار، تیٚلہِ کیٛاہ؟ دوٚپُن، یہِ ژونٛگ اگر ژٕ زالُن چھُکھ یژھان، یہِ زالُن ژٕ علمہٕ سۭتۍ۔ کمہِ سۭتۍ؟ علم۔ علم چھُ گاش۔ علم چھُ۔ علمٕے ہٮ۪تھ آو جناب محمد، اور امہِ علمٕچی تعلیٖم دِژ أمِس پروردگار عالمیٖنن۔ اقرأ باسم ربک الذی۔ امہِ علمٕچ تعلیٖم دِژٕس پروردگارن۔ تہٕ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمن فرمو اللہ تبارک و تعالیٰ، الرحمن علم القرآن۔ رحمان نے اپنے حبیب کو قرآن سکھایا۔ یعنی اللہ تعالیٰ چھُ یژھان، اللہ تعالیٰ چھُ فرماوان کہ مے ہسا ہیٚچھنو جناب محمد، وعلمک ما لم تکن تعلم، سُہ علم یُس نہٕ ژٕ زانان اوسُکھ۔ تو پتہ چلا، علمس چھِ اکھ علم ظٲہری، بیٛاکھ علم باطنی۔ ظٲہر علم اوس شیطانس تہِ۔ کوتاہ اوسُس؟ ملکن اوس پرناوان، واریاہ زیادٕ علم اوس تٔمِس، واریاہ تھوٚد علم، مقام تہِ اوسُس واریاہ۔ سۄ چھنہٕ عرشِ مجیدس پٮ۪ٹھ کٕہٕنۍ جاے یتھ جایہِ نہٕ سجدٕ ترٛوو ابلیسن۔ کٕہٕنۍ جایہِ چھنہٕ سُہ۔ وۄنۍ کیُتھ توحید پرست چھُ یہِ؟ خدایس ورٲے چھُنہٕ عبادت کٲنٛسی کران۔ یہِ کیُتھ توحید پرست چھُ؟ أمِس گوٚژھ رۄب اپریشیٹ کرُن، گوٚژھُس نا؟ أمِس گوٚژھ رۄب ویلکم کرُن۔ أمِس دوٚپ پروردگار عالمیٖنن، دوٚپنس، اے ملائکو، مجھے آدم کو تخلیق کرنا ہے۔ ییٚلہِ بنووُن، امہِ پتہٕ دوٚپنکھ، وۄنۍ کٔرِو أمِس آدمس کیٛاہ؟ سجدٕ۔ ساروی کوٚر، مگر سوائے ابلیس۔ ابلیسن کوٚر نہٕ کینٛہہ۔ کیٛازِ؟ أمِس ٲس ظٲہرس پٮ۪ٹھ نظر۔ یہِ اوس دَپان، بہٕ چھُس نار، یہِ چھِ میٚژ۔ بہٕ چھُس علم تھاوَن وول۔ بہٕ چھُس ملکن سبق پرناوان۔ بہٕ چھُس عرشِ مجیدس پٮ۪ٹھ عبادت ساروی کھۄتہٕ زیادٕ کرن وول۔ مےٚ چھُ ونان رۄب، ژٕ کر آدمس سجدٕ۔ دوٚپنس، رۄبا، پانس ووٚنُم کتٮ۪تھ چھُے سجدٕ کرُن، بہٕ کرے۔ یتھ جایہِ ونکھ، یتھ مقامس پٮ۪ٹھ ونکھ، یتھ جایہِ کرکھ، ونکھ، تتھ جایہِ تراوے سجدٕ۔ مگر آدمس کرے نہٕ سجدٕ کینٛہہ۔ آدمس رۄب کیٛاہ گژھِ أمِس کرُن؟ مرحبا، ژےٚ چھُے توحید توٚرمُت۔ تی یا؟ مرحبا، ژےٚ چھے الوہیت تٔرمٕژ فکرِ، ژےٚ چھُے خۄداے توٚرمُت فکرِ۔ گژھٮ۪س نا وَنُن؟ اپریشیٹ گژھٮ۪س کرُن، welcome گژھٮ۪س کرُن، خۄدایس ورٲے نہٕ کٲنٛسہِ عبادت، بندگی۔ مگر اللہ تعالیٰ ہن فرمونس، دفع گژھ۔ کیازِ؟ أمۍ کوٚر نہٕ آدم علیٰ نبینا علیہ السلامس۔ وجہ کیٛاہ اوس أمِس؟ أمِس اوس ظٲہرٕے یوت، بٲطن اوس نہٕ أمِس۔ باطنی نظر ٲس نہٕ أمِس کینٛہہ۔ تُہۍ دٔپِو ہتہٕ حض مولوی صٲب، یہِ کیٛاہ گوٚو ظٲہِر تہٕ باطن؟ موسیٰ کلیم اللہ چھُ پران واز۔ کیٛاہ چھُ پران؟ بنی اسرائیل کٮ۪ن لُکن۔ ییٚلہِ واز پران پران گوٚو، أمِس گوٚو شخص اکھ کھڑا، دَپان، حضرت، تۄہہِ ہیوٗ تہِ چھا کانٛہہ بیٚیہِ عٲلِم؟ کُس ووٚتھُس؟ شخصا اکھ ووٚتھ بنی اسرائیلس منٛز حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس، دوٚپُن، حضرت، تۄہہِ ہیوٗ تہِ چھا بیٚیہِ کانٛہہ دوٚیِم عٲلِم؟ موسیٰ علیہ الصلوۃ والسلام ووٚتھُس، نہیں، میرے جیسا اور کوئی عالم نہیں ہے۔ کُس ووٚتھ؟ حضرت موسیٰ، یُس کتھٕ کران کٔمِس سۭتۍ؟ پروردگار عالمینس سۭتۍ۔ أمۍ دوٚپ یِمن بنی اسرائیل کٮ۪ن لُکن، دوٚپنکھ، نسا نہ، مےٚ ہیوٗ عٲلِم چھُو نہٕ بیٚیہِ کانٛہہ۔ پروردگار عالمینن سوٗزنس وحی، دوٚپنس، جبریل، موسیٰ کے پاس چلے جاؤ، تٔمِس دپ، چانہِ کھۄتہٕ بوٚڑ تہِ چھُ عٲلِم۔ کٔمۍ ووٚنُس وۄنۍ؟ موسیٰ چھُ کتھ کران کٔمِس سۭتۍ؟ پننہِ جایہِ گوٚو أمِس خیال، بہٕ چھُس بوٚڑ عٲلِم، مگر اللہ تعالیٰ ہس آو نہٕ أمۍ سُنٛد ونُن پسند کینٛہہ۔ دوٚپُن، اے موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، چانہِ کھۄتہٕ بوٚڑ عٲلِم تہِ چھُ بنوومُت پروردگار عالمیٖنن۔ یہِ ووٚتھُس، میانہِ رۄبا، سُہ کتہِ چھُ؟ مےٚ کرناو تہٕ پننہِ نیک تٔمِس بندٕ سٕنٛز زیارت۔ کُس ووٚتھ؟ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ووٚتھ پروردگار عالمینس، دوٚپُن، مولا، وۄنۍ کرناو تہٕ مےٚ تٔمۍ سٕنٛز زیارت یُس میانہِ کھۄتہٕ بوٚڑ عٲلِم چھُ۔ فرماوان قرآن مجید کرن بیان، وَإِذْ قَالَ مُوسَىٰ لِفَتَاهُ لَا أَبْرَحُ حَتَّىٰ أَبْلُغَ مَجْمَعَ الْبَحْرَيْنِ۔ یہِ ووٚتھُس پروردگار عالمینس، دوٚپُن، میانہِ رۄبا، أمۍ سٕنٛز زیارت کتہِ گژھِ مےٚ؟ دوٚپُن، موسیٰ، ییٚتٮ۪تھ زٕ دٔریاو پانہٕ ؤنۍ رلان آسن۔ کُس ووٚتھُس؟ پروردگار عالمین۔ دوٚپنس، تٔمۍ سٕنٛز زیارت گژھی تتٮ۪تھ، ییٚتٮ۪تھ زٕ دٔریاو پانہٕ ؤنۍ رلان آسن۔ تِم دٔریاو زٕ چھِ وٕنکٮ۪ن تہِ، اکھ چھُ سفید آب، بیٛاکھ چھُ نیوٗل آب۔ علماء کرن بیان، یِم چھِ یِمے زٕ دٔریاو۔ ییٚتٮ۪تھ موسیٰ کلیم اللہ علیٰ نبینا علیہ السلامس وننہٕ آو، نیر، وۄنۍ اگر ژٕ تٔمِس انسان سُنٛد چھُکھ یژھان زیارت کرٕنۍ، یُس چانہِ کھۄتہٕ تہِ تھوٚد عٲلِم، ییٚمِس چانہِ کھۄتہٕ تہِ تھوٚد علم چھُ دیُتمُت پروردگار عالمیٖنن۔ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ گوٚو، أمِس اوس پانس سۭتۍ اکھ خٲدِمہ، ناو اوسُس یوشع بن نون۔ کیٛاہ اوسُس ناو؟ یوشع بن نون۔ دوٚپنس، موسیٰ، ول بہٕ ونے تمہِ جایہِ ہٕنٛز ونے نشاندہی، ونن وول چھُس پروردگار عالمین۔ دوٚپنس، گاڈِ ہنا تُج سۭتۍ۔ کیٛاہ تُل؟ گاڈِ ہنا تُل سۭتۍ، یِہوٚے تٔلِتھ۔ یہِ لگی وتہِ سفرس ضروٗرت، یہِ لگی وتہِ سفرس ما بکار، بۄچھِ ما لگی کُنہِ جایہِ، تتٮ۪تھ گژھی یہِ لگی بکار۔ فرماوان یِم ییٚلہِ ؤتھۍ، أمۍ ووٚن پننِسٕے أمِس یوشع بن نونس، دوٚپنس، وَلہٕ سا، سفر چھُ کرُن، چاہے ؤری لگیا، 2 ؤری لگنا، 10 ؤری لگنا، چاہے عمر لگیا، اسہِ چھُ تتھ جایہِ واتُن، ییٚمہِ جایہِ ہٕنٛز مےٚ نشاندہی دِژ ذاتِ پاکہِ حضرتِ۔ کیازِ علم چھُس کرُن حٲصِل، علم چھُس ژھانٛڈُن۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚر؟ کِتاب زٕ پرِ، یوٗٹیوٗب پٮ۪ٹھ بوٗز واز تہٕ یِہوٚے گوٚو عٲلِم۔ ژےٚ تہٕ مےٚ کوٚر یہِ أتھۍ علم ناو۔ موسیٰ کلیم اللہ کلام کران کٔمِس سۭتۍ؟ تیٚلہِ تہِ درٛاو کیٛاہ ژھانٛڈنہِ؟ علم ژھانٛڈنہِ۔ علمٕچ کشمکش وٕچھ کمہِ آیہِ۔ یِمنٕے چھُ محبت پتہٕ گژھان تاجدار علیٰ نبینا علیہ السلامس سۭتۍ۔ ییٚمۍ چٲنۍ تہٕ میٲنۍ پٲٹھۍ کِتابہٕ زٕ پرِ، یہِ چھُ دپان، ییٚتٮ۪تھ چھُ حضوٗرس اختیار، ییٚتٮ۪تھ چھُس نہٕ کینٛہہ۔ ییٚتٮ۪تھ چھُس پروردگارن پاور دیُتمُت، ییٚتٮ۪تھ چھُس نہٕ کینٛہہ۔ نادان میانہِ وٕچھ وٕچھ، قرآن مجید چھُ کران موسیٰ کلیم اللہ بیان۔ موسیٰ پننہِ جایہِ گوٚو خیال، بہٕ چھُس بوٚڑ عٲلِم، چانہِ کھۄتہٕ تہِ بوٚڑ عٲلِم چھُ مےٚ بنوومُت۔ نیر وۄنۍ اگر ژےٚ تٔمۍ سٕنٛز چھےٚ زیارت کرٕنۍ، علم چھُے ہیٚچھُن، تیٚلہِ کر سفر شروع۔ زٕ دٔریاو ییٚتٮ۪تھ مِلان آسنَے، تٔتی میلی۔ سُہ شخص درٛاے، گاڑِ ہن تُجُن سۭتۍ۔ دوٚپنَس، ییٚتٮ۪تھ یہِ گاڈ زِندٕ گژھِ، ییٚتٮ۪تھ یہِ گاڈ، تہٕ یہِ گاڈ لگہِ تتٮ۪تھ تیرنہِ، یعنی یہِ لگہِ تتٮ۪تھ سفر کرنہِ، ژلنہِ، تتھ جایہِ بنہِ اکھ وتھ اکھ، تٔتی سمکھی ژےٚ سُہ شخص ییٚمِس چانہِ کھۄتہٕ زیادٕ علم چھُ۔ موسیٰ کلیم اللہ ووٚتھ تہٕ درٛاو۔ ییٚلہِ ووت، یِم ییٚلہِ اتھ جایہِ پٮ۪ٹھ وٲتۍ تہٕ یِمن پیٚیہِ أتی کیٛاہ؟ نِندٕر پیٚیہِ، آرام پیوٚو دۄنوٕنی۔ موسیٰ کلیم اللہس تہِ پیوٚو تہٕ یُس أمِس خٲدِم چھُ، یہِ تہِ چھُ نظرِ۔ أمِس چھےٚ ٹھیلس کُن نظر، یتھ ٹھیلس منٛز یہِ گاڈ تٔلِتھ ٲس۔ فرماوان، یُتھُے یِم اتھ جایہِ پٮ۪ٹھ وٲتۍ، امہِ پتہٕ یُتھُے یتھ قریب وٲتۍ، یِمن موسیٰ کلیم اللہس پیوٚو آرام۔ یوشع بن نون چھُ وٕچھان، یہِ درٛاے امہِ ٹھیلہٕ منٛز یہِ گاڈ، یہِ گٔے أتھۍ دٔریاوس منٛز۔ اتھ دٔریاوس بنے وتھ۔ کیٛاہ بنے؟ وتھ بنے اتھ دٔریاوس۔ فرماوان، یوشع بن نونس روٗد نہٕ یہِ خیال۔ یِم ؤتھۍ، یِم گوٚو، یِمو کوٚر سفر۔ رات تہِ گُزرے، دۄہ تہِ گُزریو، بیٚیہِ دۄہ صُبحس کیُتھ ووت موسیٰ کلیم اللہ یوشع بن نونس، پننِس خٲدمس، دوٚپنس، تلہ امہِ ٹھیلہٕ منٛز کڑ یہِ گاڈ نٮ۪بر۔ تناولہا کرہا، بۄچھا لٔج، تلہ نٮ۪بر کڑ۔ أمِس پیٚیہِ یاد، أمۍ دِژ ڈٮ۪کہٕ ژٔنۍ، دوٚپنس، میانہِ موسیٰ، تُرے گوٚو۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، ییٚتٮ۪تھ اَسہِ آرام کوٚر، تٔتی گٔے سۄ گاڈ زِندٕ۔ مےٚ وٕچھ عجیٖب کیفیتا تتٮ۪تھ۔ دوٚپنس، کیٛاہ وٕچھُتھ؟ دوٚپنس، تتھ دٔریاوس درٛایہِ وتھ۔ موسیٰ کلیم اللہ ووٚتھُس، دوٚپنس، یہی تو ہماری منزل ہے۔ وۄتھ سا نیرو واپس پھیٖرۍ۔ یوشع بن نون تہِ تہٕ موسیٰ کلیم اللہ تہِ۔ ییٚلہِ واپس درٛاے، اَتہِ وٕچھُکھ اکھ شخصا کنہِ پٮ۪ٹھ ژادرا پٮ۪ٹھ کُن ترٛٲوِتھ تہٕ کیٛاہ رۄب سٕنٛز عبادت کران، ذِکر کران۔ فرماوان، ییٚلہِ یِم واپس اتھ جایہِ پٮ۪ٹھ وٲتۍ، یتھ جایہِ یہِ گاڈ ٲس کیٛاہ گٔمٕژ؟ زِندٕ گٔمٕژ۔ یتھ جایہِ یہِ گاڈ ٲس بیدار گٔمٕژ، تتھ دٔریاوس قریب وٲتۍ۔ اتہِ وٕچھُکھ شخصا اکھ رۄب سٕنٛز کیٛاہ کران؟ عبادت کران، زِنہٕ ریاضت کران پروردگار سُنٛد۔ موسیٰ کلیم اللہ گوٚو أمِس شخصس قریب۔ علماء کران بیان، یہِ ہسا اوس خضر علیہ السلام۔ کُس اوس؟ خضر علیہ السلام۔ فرماوان، یُتھُے قریب گوٚو أمِس، موسیٰ کلیم اللہ پھر جب وہاں سے گزر گئے تو موسیٰ نے اپنے خادم سے فرمایا، ہمارا صبح کا کھانا کہاں ہے؟ أمۍ دوٚپُس، سُہ حض پیوٚو فلٲنی جایہِ۔ ییٚلہِ یِم تتھ جایہِ واپس وٲتۍ، تتھ جایہِ قریب وٲتۍ، اتہِ وٕچھُکھ رۄب سُنٛد اکھ شخصا عبادت کران۔ قال أرأيت إذ أوينا إلى الصخرة فإني نسيت الحوت وما أنسانيه إلا الشيطان أن أذكره واتخذ سبيله في البحر۔ فرماوان خادم لوٚگ أمِس یورے وننہِ، دوٚپنس، اسہِ حض گوٚو سُہ مٔشتٕے، مےٚ حض گٔیی ژےٚ سۄ کتھ ونٕنۍ مٔشتٕے۔ سُہ حض گوٚو فلٲنی جایہِ زِندٕ، سُہ حض گٔے فلٲنی جایہِ سۄ گاڈ زِندٕ۔ یُتھُے اوٚتتھ وٲتۍ، قریب وٲتۍ، موسیٰ کلیم اللہ ووٚتھ أمِس، دوٚپنس، مےٚ پکناوکھ نا پانس سۭتۍ؟ موسیٰ کلیم اللہ ووٚتھ خضر علیہ السلامس، دوٚپنس، کیازِ؟ دوٚپنس، بہٕ چھُس آمُت علم ہیٚچھنہِ۔ اورٕ ووٚتھُس خضر علیہ الصلوۃ والسلام، دوٚپنس، اے موسیٰ، چٲنۍ وتھ چھِ الگ۔ چٲنۍ وتھ چھِ الگ، میٲنۍ وتھ چھِ الگ۔ قرآن کران بیان، فوجد عبدا من عبادنا آتیناه رحمة من عندنا وعلمناه من لدنا علما۔ من لدنا علما۔ سُہ علمِ لدن، یُس علمِ لدن أمِس دیُتمُت اوس ذاتِ پاکہِ حضرتِ، سُہ علم ہیٚچھنہِ درٛاو موسیٰ کلیم اللہ، ییٚمہِ علمٕچ خبر نہٕ موسیٰ ہس پانس ٲس کینٛہہ۔ نتہٕ اوس کران سُہ کلام کٔمِس سۭتۍ؟ مسجدِ پاکس چھُ نیٚبرٕ کِنۍ چلان کنسٹرکشن۔ اَتھ چھُ نیٚبرٕ کِنۍ واریاہ زیادٕ کٲم چلان۔ اَمہِ خٲطرٕ کٔرِو یِمن بھرپوٗر تعاوُن، بھرپوٗر مدد، انشاءاللہ۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہٕ آباد۔ موسیٰ کلیم اللہ ییٚلہِ حضرت خضر علیہ السلامس ییٚلہِ موسیٰ کلیم اللہن ووٚن، بہٕ حض چھُس ژےٚ نِش یژھان علم حٲصِل کرُن، اورٕ ووٚتھُس حضرت خضر علیہ الصلوۃ والسلام، دوٚپنس، چٲنۍ وتھ چھِ الگ۔ قال له موسى هل أتبعك على أن تعلمن مما علمت رشدا۔ اس سے موسیٰ نے کہا، کیا اس شرط پر میں تمہارے ساتھ رہوں کہ تم مجھے وہ راستہ بتا سکو جو تمہیں سکھائی گئی؟ یعنی موسیٰ کلیم اللہ ووٚتھُس، دوٚپنس، بہٕ چھُس اتھ معاملس منٛز یژھان ژےٚ سۭتۍ روزُن، ژٕ ہاوکھ مےٚ سۄ وتھ، یۄس وتھ ژےٚ ہٲومٕژ چھِنے ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ قال، فرماوان، امہِ پتہٕ ووٚتھ حضرت خضر علیہ الصلوۃ والسلام أمِس، دوٚپنس، اے موسیٰ، قال إنك لن تستطيع معي صبرا۔ اے موسیٰ، ژٕ نہ ہٮ۪ککھ نہٕ تِمن کامٮ۪ن پٮ۪ٹھ صبر کٔرِتھ کینٛہہ یِم بہٕ کران چھُس۔ اے موسیٰ، ژےٚ نہ یی نہٕ تاب، ژٕ نہ کرکھ نہٕ برداشت۔ یُس علم مےٚ خۄدایَن عطا کوٚرمُت چھُ، تتھ علمس پٮ۪ٹھ تاب انکھ نہٕ کینٛہہ۔ دوٚپنس، اے، وۄنۍ دِتہٕ مےٚ اکھ موقع، اکھ مہلت دِتہٕ مےٚ پانس سۭتۍ پکنہٕ خٲطرٕ۔ وكيف تصبر على ما لم تحط به خبرا۔ اور آپ اس بات پر کس طرح صبر کریں گے جسے آپ کا علم محیط ہے؟ ژٕ کِتھ پٲٹھۍ کرکھ تتھ کتھِ پٮ۪ٹھ صبر، یُس علم نہٕ ژٕ زانٲنی چھُکھ، یُس بہٕ کرٕ، ژےٚ کھسی نہٕ سُہ برداشت کینٛہہ۔ یہِ کُس چھُس ونان؟ خضر علیہ السلام۔ دوٚپنس، ژٕ تُلکھ بہٕ پانس سۭتۍ، مگر یہِ بہٕ کرے، تہِ آسی نہٕ ژےٚ نظرن منٛز۔ بابا داؤد خاخی رحمۃ اللہ تعالیٰ علیہ، یہِ تُل شیخ حمزہ مخدومی رحمۃ اللہ علیہ پانس سۭتۍ۔ بابا داؤد خاخی اوس قاضی القضاۃ۔ کیٛاہ اوس؟ یہِ اوس قاضی القضاۃ، چیف جسٹس اوس۔ أمۍ دوٚپ پیٖرس، دوٚپنس، مےٚ بناو پنُن مُریٖد، طٲلب۔ اور ووٚتھُس واپس سلطان العارفین، دوٚپنس، بہٕ بناوتھ مُریٖد، مگر تِم کامہِ چھے ژےٚ برداشت کرنہِ، یہِ بہٕ ژےٚ ونے۔ تیٚلہِ ہٮ۪ککھ میون طٲلب بٔنِتھ۔ بابا داؤد خاخی ووٚتھُس، دوٚپنس، حضرت، کرو۔ اکہِ دۄہ نہ چھُ وۄنۍ پیٖر پانس کھٮ۪وان، نہ چھُ مُریٖدس دِوان۔ بابا داؤد خاخیس گوٚو پننہِ جایہِ خیال، دوٚپُن، ہاے، وٕچھ کٔمِس فقیٖرس لوٚگ پتہٕ بہٕ۔ یہِ چھُنہٕ نہ پانہٕ کھٮ۪وان، نہ چھُ مےٚ دِوان۔ مےٚ آسہٕ کنیٖز توتہِ واو تہِ کران، ہوا تہِ دِوان، باقٕے چیٖز تہِ کران، مگر مےٚ کیٛاہ گوٚو؟ أمِس گوٚو کتہِ خیال؟ بابا داؤد خاخی رحمۃ اللہ علیہ چھُ دِلس منٛز سونٛچان، مگر پیٖر گژھِ نا تمہِ آیہِ ڈاڈٕ تہِ آسُن، یہِ چھُنا علمِ لدن۔ یہِ علمِ لدنی چھُنہٕ سارنٕے میانہِ جوانا حٲصِل گژھان، یہِ بٲطِن چھُنہٕ سارنٕے حٲصِل گژھان کینٛہہ۔ بٲطِن چھُ تِمنٕے میلان یِم دُزانو بِہِتھ ادب حٲصِل کران، یِم زانویہِ تلمُذ حٲصِل کران۔ یِم بے ادب بنان، تِمن چھُنہٕ علمِ لدن ظٲہِر گژھان کینٛہہ۔ یِم بد گُستاخ بنان، تِمن چھُنہٕ علمِ لدن ظٲہِر گژھان کینٛہہ۔ فرماوان بابا داؤد خاخیس گوٚو دِلس منٛز خیال۔ فرماوان اورٕ ییٚلہِ خیال گوس، پیٖرن دوٚپنس، میانہِ بابا داؤد خاخی، تلہ کُلوکا کرہا مےٚ ان تہٕ میٚژِ دانا کُنہِ جایہِ، بہٕ کرہا کُلوک۔ فرماوان بابا داؤد خاخی ووٚتھُس، دوٚپنس، پیٖر میانہِ زُو حض وندے، أسۍ ہے میٚژِ پہاڑسٕے پٮ۪ٹھ چھِ، اَسہِ کیٛاہ چھِ مٔژ ژھانٛڈٕنۍ؟ دوٚپُن، اَنُن رژھا اَمی منٛز۔ بابا داؤد خاخی دپان، بہٕ چھُس میٚژِ تھپھ کران، اتھ چھُ سۄن بنان۔ یہِ چھُ پانہٕ لیکھان بابا داؤد خاخی۔ بہٕ چھُس میٚژِ کران کیٛاہ؟ اتھ کیٛاہ چھُ بنان؟ اتہِ ییٚلہِ نہٕ مےٚ میٚژِ دانے بنیوس، بہٕ گوس پیٖرس۔ پیٖرن دوٚپنم، کیٛاہ دٔلیٖل، میٚژ بنے نا؟ دوٚپنس، زُو حض وندے، یتھ میٚژِ تھپھ چھُس کران، تٔتھۍ چھُ سۄن بنان۔ دوٚپنس، ادٕ تمہِ کُے گوٚو یا تمی منٛز أنۍزِ ژٕ رژھا۔ دوٚپنس، پیٖرٕ، سۄن ما لگہِ کُلوک صاف کرنس؟ دوٚپنس، یُس نہٕ کُلوک صاف کرنس لگہِ، تمہِ کُے گوٚو یا دِلس منٛز خیال۔ اسہِ حض چھِ یِم چیٖز ترٛٲومٕتۍ۔ اسہِ نہ چھُنہٕ یِمن چیٖزن سۭتۍ محبت، أسۍ نہ چھِنہٕ اتھ چیٖزس سۭتۍ محبت کران، أسۍ چھِ محبت کران ذاتِ پاکہِ حضرتِ، أسۍ چھِ محبت کران ٲخرت کِس گرس سۭتۍ۔ ول اگر طٲلب میون چھُ بنُن، تیٚلہِ چھُ یِمن جاین واپس پھیرُن۔ فرماوان بابہٕ داوٗدی خاکین ہٕنٛز معٲفی، موسیٰ کلیم اللہ ووت خضر علیہ السلام، دوٚپنس، ژےٚ چھُے الگ علم، مےٚ چھُ الگ علم، ژےٚ چھُے ظٲہِر، مےٚ چھُ بٲطِن، ژےٚ چھے ظٲہِرس پٮ۪ٹھ نظر، مےٚ چھِ بٲطِنس پٮ۪ٹھ نظر۔ یہِ بہٕ کرٕ ژےٚ یی نہٕ تاب کینٛہہ، یہِ بہٕ کرٕ ژےٚ گژھی نہٕ برداشت کینٛہہ۔ موسیٰ کلیم اللہ ووٚتھُس، ہے وۄنۍ کیٛاہ سا گژھی، مےٚ تُل تہٕ وۄنۍ پانس سۭتۍ، بہٕ کرے نہٕ سوال کینٛہہ، کراس کوسچن کرے نہٕ کینٛہہ۔ موسیٰ نے کہا، فرماوان یُتھُے درٛاے دۄشوے وٲتۍ، فرماوان پکان پکان گٔے، وۄنۍ گوٚو خضر علیہ السلام أمِس رٲضۍ، دوٚپنس، ولہٕ بہٕ تُلتھ پانس سۭتۍ۔ فرماوان پکان پکان ییٚلہِ گٔے، یِم وٲتۍ دٔریاوس نزدیٖک، اتھ دٔریاوس چھُ پار کرُن۔ فرماوان اتہِ آو نایہِ وول اکھ مُلا، یِہوے آو یُس اتھ تار چھُ۔ دپان یُتھُے قریب وٲتۍ تہٕ أمۍ مُلہن پرزنوو خضر علیہ السلام۔ أمۍ کٔر أمِس بڑٕ ادب تہٕ احترام، تار دیُتنس۔ دپان منٛزٕ دٔریاوس ییٚلہِ وٲتۍ، خضر علیہ السلامن تُل ڈۄکُر تہٕ ژھٕنُن ناو پھٕٹرٲوِتھ۔ کیٛاہ ژھٕنِن؟ یہِ چھا قٲبلِ برداشت؟ ییٚمۍ نہٕ یِمن پونٛسہٕ تہِ رٔٹی، محبت تہِ کوٚرنکھ، تعظیٖم تہِ کوٚرنکھ، تار تہِ دیُتنکھ، أمۍ سۭتۍ ژھٕنۍ خضر علیہ السلامن کیٛاہ؟ موسیٰ کلیم اللہس کھٔژ کیٛاہ؟ کھسہِ نا؟ دوٚپُن، اے شخصا، مےٚ وَن تا، اکھ رٔٹۍ نہٕ أمۍ پونٛسہٕ بِچٲرۍ، بیٚیہِ دیُت أمۍ تار، بیٚیہِ کوٚر أمۍ ادب تہٕ احترام، ژےٚ ژھٕنِتھ أمۍ سٕے کیٛاہ ناو پھٕٹرٲوِتھ؟ اورٕ ووٚتھُس خضر علیہ السلام، دوٚپنس، وَنے نا ژےٚ نا ہٮ۪ککھ نہٕ میانٮ۪ن کامٮ۪ن پٮ۪ٹھ تاب کٔرِتھ۔ چٲنۍ وتھ چھِ الگ، میٲنۍ وتھ چھِ الگ۔ اورٕ ووٚتھُس خضر علیہ السلامس موسیٰ علیٰ نبینا علیہ السلام، دوٚپنس، بس، بہٕ کرٕ نہٕ وۄنۍ امہِ برونٛٹھ کوسچن، سوال کرے نہٕ کینٛہہ۔ دوٚپنس، تیٚلہِ کر، یہِ بہٕ کرٕ، تتھ نہٕ سوال کینٛہہ، یہِ بہٕ ونے، تتھ نہٕ سوال کینٛہہ۔ فرماو، موسیٰ کلیم اللہ ووت برونٛٹھ کُن، امہِ پتہٕ چھُ أکِس جایہِ پکان، اتہِ چھِ باغس منٛز گِنٛدان بچہِ۔ اتہِ چھِ باغس منٛز بچہِ گِنٛدان، یِمے بچہِ چھِ پننہِ آیہِ گِنٛدان۔ فرماوان، یُتھُے یِمن نزدیٖک وٲتۍ، فانطلقا، قرآن کرن بیان، دپان ییٚلہِ یِم دۄشوے لٔگۍ پکنہِ، حتیٰ اذا لقیا غلاما، اتہِ اوس اکھ خوٗبصوٗرت بچہِ گِنٛدان۔ اہن حظ، یُتھُے یہِ خوٗبصوٗرت بچس نِش ووت خضر علیہ السلام، فقتلہ، أمۍ کوٚر یِہوٚے بچہِ قتل۔ ہۄتھ ٲس گُنجٲیِش، یتھ چھنہٕ کِہیٖنۍ۔ ما چھِ؟ ہُہ چھُ ناو پھٕٹرٲوُن، تتھ اوس توتہِ گُنجٲیِش۔ ییٚتٮ۪تھ ژھُنُن بچے قتل کٔرِتھ، اتھ چھنہٕ۔ قرآن کرن بیان، قال اقتلت نفسا زکیة بغیر نفس لقد جئت شیئا نکرا۔ فرماوان یُتھُے موسیٰ کلیم اللہن یہِ وُچھ، خضر علیہ السلامن یہِ بچہِ کیٛاہ کرن؟ موسیٰ کلیم اللہ ووٚتھ وۄنۍ واپس شرارتہٕ ہوٚت، دوٚپنس، ہُتھ ٲس گُنجٲیِش، مگر ییٚتٮ۪تھ مانے نہٕ کینٛہہ، أمِس نے کانٛہہ خطٕے، أمِس نے کانٛہہ غلطی، أمِس نے کانٛہہ قصوٗرٕے۔ مےٚ وَن تا، ژےٚ کیٛازِ ژھُنتھن یہِ بچہِ ناحق قتل کٔرِتھ؟ بہٕ نہ حظ مانے نہٕ یہِ کینٛہہ۔ دوٚپنس، موسیٰ، بس یہاں سے آپ کی چھٹی۔ ییٚتہِ پٮ۪ٹھ چھے نہ، بہٕ رَٹَتھ نہٕ پانَس۔ ژےٚ دوٚپُے نہ ژھۄپہٕ کر۔ کُس چھُس وَنان؟ ہُہ کیٛاہ چھُ؟ سُہ چھُ کران خۄدایَس سۭتۍ۔ أمِس کیٛاہ دوٚپ پنٕنۍ قومن، ہے، ژےٚ ہیوٗ چھا کانٛہہ؟ أمۍ کیٛاہ دوٚپُکھ؟ مےٚ ہیوٗ چھُے نہٕ کانٛہہ۔ رۄبن دوٚپنس، ہو، ژھۄپہٕ کر، ژےٚ ہیوٗ بوٚڑ عٲلِم تہِ چھُ۔ موسیٰ کلیم اللہ گوٚو أمِس سمکھٕنۍ، دوٚپُن، بہٕ تہِ وٕچھِ ہا یہِ کیُتھ عٲلِم اکھ۔ اَتہِ ییٚلہِ علم وٕچھُن بدلہِ آیہِ، اَتہِ چھُ علم بدلہِ آیہِ۔ اَسہِ چھُنہٕ کِتابن ہُنٛد علم کینٛہہ، اَسہِ چھُنہٕ توراتُک علم کینٛہہ، اَسہِ چھُنہٕ انجیلُک علم کینٛہہ، اَسہِ چھُ علمِ لدن، اَسہِ چھُ باطنی علم۔ موسیٰ کلیم اللہس چھِ کتھ پٮ۪ٹھ نظر؟ ظٲہرس پٮ۪ٹھ۔ خضر علیہ السلامس چھِ کتھ پٮ۪ٹھ نظر؟ باطنس پٮ۪ٹھ۔ توے ووٚن مولانا رومن رحمت اللہ تعالیٰ علیہ، دوٚپُن، مولوی ہرگز نہ شُد مولایہِ روم۔ دوٚپُن، مولوی نسا بنہِ ہا نہٕ مولایہِ روم، تا غلامِ شمس تبریزی نشد، اگر نہٕ بہٕ غلٲمی کرٕ ہا شمس تبریز سٕنٛز۔ ہے، رٔٹِوٕ فقیٖر سُنٛد دامن، رٔٹِوٕ پیٖر سُنٛد دامن، مگر تٔمِس پیٖر سُنٛد یُس پیٖر ژےٚ وتھ ہاوی، یُس پیٖر ژےٚ رہبری کری، یُس پیٖر ژےٚ رہنمٲیی کری۔ خضر علیہ الصلوۃ والسلام ووٚتھ تہٕ درٛاو۔ اَمہِ پتہٕ دوٚپنَس، ہے، وۄنۍ نسا یی نہٕ مےٚ ژےٚ سۭتۍ ہِشر۔ دوٚپنَس، ہے، وۄنۍ گٔے اینڈٕچ تہٕ لاسٹٕچ غلطی، مےٚ دِ معٲفی، مےٚ پکناو پانس سۭتۍ۔ دوٚپنَس، ٹھیٖک چھُ، تیٚلہِ کر۔ بچہٕ گوٚو قتل۔ چھِ پکان برونٛٹھ برونٛٹھ، ییٚلہِ وٲتۍ أکِس جایہِ، یِم تھٔکۍ وۄنۍ پکان پکان۔ یِم تھٔکۍ۔ سفر چھُنا پایدٔلۍ۔ فرماوان، یِم وٲتۍ أکِس بستی منٛز۔ اتھ بستی والٮ۪ن دوٚپُکھ، ہے، اَسہِ دیٖتو راتس جایہِ رژھا کھٮ۪نہٕ خٲطرٕ، دیٖتو کینٛژھا، أسۍ چھِ فاقے۔ مگر کٲنٛسی دِژ نہٕ یِمو اتھ بستی منٛز جاے، نہ دِژٕکھ خضر علیہ السلام سٕے، نہ دِژٕکھ موسیٰ کلیم اللہ سٕے، نہ دِژٕکھ یوشع بن نون سٕے جاے۔ فرماوان، یُتھُے یِمو جاے طلب کٔر، کٲنٛسی دِژ نہٕ یِمن جاے۔ ییٚلہِ یِم اتہِ نٮ۪بر درٛاے، نٮ۪برٕ کنہِ وُچھ خضر علیہ السلامن دیوار تیار ؤسۍ پٮ۪نس۔ نٮ۪برٕ کنہِ وُچھُن دیوار تیار ؤسۍ پٮ۪نس۔ یہِ آو دوان دوران، دوٚپنکھ، کٔرِو سا مےٚ مدد، أسۍ ژھٕنو یہِ دیوار ٹھیٖک کٔرِتھ۔ موسیٰ کلیم اللہ ووٚتھُس، امہِ کھۄتہٕ کٔرۍ زِ ہا کٲمٕے تہٕ یِمن ہیٚزِ ہا اتھ کامہِ پونٛسہٕ۔ اسہِ لگہِ ہا کیٛاہ ضروٗرت؟ اسہِ نے کھیوٚو تہِ کینٛہہ، چیوٚو تہِ کینٛہہ، اکھ دِژ نہٕ یِمو جاے، بیٚیہِ کوٚرُتھ ژےٚ یِہُنٛدُے دیوار ٹھیٖک۔ یہِ کیٛاہ مطلبا گوٚو؟ امہِ پتہٕ ووٚنُس خضر علیہ السلامن، دوٚپنس، بس، ییٚتہِ پٮ۪ٹھ ہٮ۪ککھ نہٕ بہٕ وۄنۍ ژٕ سۭتۍ تُلِتھ۔ ہے، یہِ گٔے زیادتی وۄنۍ۔ موسیٰ کلیم اللہ ووٚتھُس، ٹھیٖک حظ چھُ، مےٚ تہِ یی نہٕ ہِشر۔ یہِ چھِ الگ وتھ، بہٕ چھُس الگ۔ وۄنۍ دوٚپنس خضر علیہ السلامن، مگر تِمن ترٛٮ۪ن کتھن بوز گۄڈٕ جواب، نتہٕ روزنے یِم کتھٕ ژےٚ دٮ۪ماغس منٛز الہِ ہُنٛد۔ روزن نا؟ أمِس روزِ پننہِ جایہِ، اہن حظ، نایہِ کوٚرُن کیٛاہ؟ زدٕ ییٚمۍ نہٕ پونٛسہٕ تہِ رٔٹۍ، ییٚمۍ تار دیُت مُفتٕے، رقم تہِ روٚٹنُے نہٕ، ادب کوٚرُن، احترام کوٚرُن، بچہٕ ژھُنُن ناحق کیٛاہ کٔرِتھ؟ قتل کٔرِتھ۔ فرماوان، اور ییٚلہِ موسیٰ کلیم اللہ ووٚتھُس، دوٚپنس، وَن حظ کیٛاہ دلیٖل؟ دوٚپنس، بوز اے موسیٰ کلیم اللہ، یۄس مےٚ ناو پھٕٹرٲو، یۄس مےٚ ناو، یِمن ٲسۍ 10 بٲے، کٔژ؟ پانٛژھ ٲسۍ اپاہِج۔ کیٛاہ ٲسۍ؟ پانٛژن اوس أتھۍ نایہِ پٮ۪ٹھ گُزار۔ کتھ نایہِ پٮ۪ٹھ؟ یتھ منٛز أمِس تار۔ دوٚپُس، ادٕ وۄنۍ کیٛازِ پھٕٹرٲوٕن؟ دوٚپنس، یِم اتہِ اوس ظٲلِم بادشاہ بِہِتھ، سُہ ییٚمِس نٔو ناو اوس وٕچھان، سُہ اوس تٔمۍ سٕنٛزٕے ناو نِوان، یِمن پیٚیہِ ہا تاوَن، یِمن اوس نہٕ گُزارے امہِ بغٲر کینٛہہ۔ مےٚ کوٚر اتھ عٲب، مےٚ دوٚپ، تاکہِ سُہ بادشاہ نی نہٕ یِمن ہٕنٛز ناو کینٛہہ۔ مےٚ کوٚر یِہُنٛدُے طرف۔ مےٚ نہ کوٚر نہٕ تٔمِس ظُلُم، مےٚ نہ پھٕٹرٲو نہٕ تٔمِس ناو، بلکہِ مےٚ بچوو تٔمۍ سُنٛد روزگار۔ موسیٰ کلیم اللہ ووٚتھُس، حضرت، سر کوٚرُن خم، دوٚپنس، نہ حظ، مےٚ نہ حظ ٲس نہٕ امہِ چیٖزٕچ علمیت۔ دوٚپنس، ووٚنمَے نا، چون علم چھُ الگ تہٕ میون چھُ الگ۔ ووٚنمَے نا، چٲنۍ وَتھ چھِ الگ تہٕ میٲنۍ چھِ الگ۔ اے موسیٰ، بوز، دوٚیِم یُس بچہٕ اوس گِنٛدان، سُہ اوس شکلہِ واریاہ خوٗبصوٗرت، حسیٖن بچہٕ اوس، مگر بڑا ہو کے وہ بڑا کافر بنتا۔ مگر تٔمۍ سُنٛد مول تہٕ موج اوس مومن، تِم ٲسۍ ایمان وٲلۍ، تِم ٲسۍ تقویٰ وٲلۍ، پرہیزگار۔ مےٚ دوٚپ، یام یِم بچہٕ بالغ گژھِ، یہِ منٛدچھایہِ پننٮ۪ن بچن ہُنٛد ناو۔ یِمن چھِ منٛدچھایہِ پننِس مٲلِس ماجہِ ہُنٛد ناو، اس لیے میں نے اس کو اس سے پہلے ہی قتل کر ڈالا، مار ڈالا۔ اس لیے اے موسیٰ، اے موسیٰ، اے موسیٰ کلیم اللہ، ول ول ونیمے نا، ژےٚ نا چھے نہٕ تمہِ چیٖزٕچ خبر کینٛہہ۔ گویا حضرت خضر علیہ السلامس ٲس أہنٛزِ جوٲنی ہٕنٛز تہِ پتہ، یہِ کیٛاہ بنہِ، یہِ کمہِ آیہِ بنہِ تہٕ کمہِ طریٖقُک بنہِ۔ قرآن کران بیان، بہٕ چھُس نہٕ پانہٕ بیان کران کینٛہہ۔ دوٚپُن، موسیٰ، یُس مےٚ یہِ قتل کوٚر، یہِ کوٚر نہٕ مےٚ پانے کینٛہہ، بلکہِ امیُک علم دیُت مےٚ ذاتِ پاکہِ حضرت۔ یعنی کینٛژن دیُتُن سُہ علم یُس ظٲہِر چھُ، کینٛژن دیُتُن سُہ علم یُس بٲطِن چھُ۔ یہِ گوٚو موسیٰ کلیم اللہ۔ مگر ییٚمِس تاجدارس پروردگار فرمایہِ، "وعلمك ما لم تكن تعلم"، اے میانہِ محبوب، ژٕ حض ہیٚچھنومکھ سُہ علم یُس نہٕ ژٕ زانٲنی اوسُکھ۔ فرمونس، "الرحمن علم القرآن"، محبوب میانہِ رحمانن ہیٚچھنو پانہٕ پنُن حبیب قرآن۔ ییٚمِس پرناون وول پروردگار آسہِ، ییٚمِس علم دِنہٕ وول رب ذوالجلال آسہِ، ون أہنٛدِس علمس آسیا کُنہِ قٕسمٕچ کمی؟ آسیا؟ وۄنۍ اگر أسۍ خٲمی ژھانٛڈوس، ون یہِ چھا محبت؟ وۄنۍ اگر أسۍ نُقُص ژھانٛڈوس، ون یہِ چھا محبت؟ أمِس ووٚن شٲعرن، بیٹھی نہٕ جسمِ پاک سۭتۍ ہرگز زُباب اے نازنین۔ اوے چھُ نبی تاجدارس اکہِ لٹہِ وحی یِوان، أمۍ ترٛوو پنُن سرِ مبارک حضرت علی کرم اللہ وجہ الکریم سٕنٛزِ کۄچھِ منٛز۔ اللہ اللہ، نمازِ دیگر چھُ پرنے حضرت علی کرم اللہ وجہ الکریمس امہِ ساتن۔ یہِ ونہِ ہا تاجدارس، محبوب میانہِ، مےٚ حض چھُ وُنہِ دیگر پرنے، مگر امہِ ساتہٕ چھُ وحیُک نزول گژھان۔ أمۍ ترٛوو سرِ مبارک علی المرتضیٰ سٕنٛزِ کۄچھِ منٛز۔ علی دپان، کر کیٛاہ؟ یورٕ چھُ فرض، یورٕ چھُ اطاعت۔ یورٕ چھُم، ہورٕ چھم اطاعت، یورٕ چھُم خداے سُنٛد حکم، یورٕ چھُم نبی تاجدار سُنٛد سرِ مبارک۔ اے علی، تم نے کیا کیا؟ دوٚپُن، مےٚ دِژ اطاعت سٕے زیادٕ ترجیح۔ مےٚ دِژ تاجدار سٕنٛدِس محبتس زیادٕ ترجیح۔ دپان، بہٕ چھُس ہورٕ وٕچھان، ییٚمِس علی المرتضیٰ ہس نہٕ زانٛہہ تکبیرِ تحریمہ چھُ فوت گوٚمُت، تٔمۍ سٕے چھُ نمازِ دیگر ژلان۔ اللہ اکبر، چشمانِ مبارکو کِنۍ ووٚتھ اشکِ مبارک۔ یہِ پیوٚو جناب محمد رسول اللہ چھِ جبینِ مبارکس پٮ۪ٹھ۔ اے علی، کٔمۍ ودنوونکھ محبوب میانہِ؟ آفتاب اوس لوٗس۔ ادٕ وۄنۍ کیٛازِ چھُکھ ودان؟ دوٚپنس، دیگر حض چھُم پرنے یا رسول اللہ۔ دیگر حض چھُم پرنے محبوبا۔ تاجدارن فرمونس، اے علی، پرکھا دیگر؟ اے علی، پرکھا دیگر؟ دوٚپنس، تاجدار، کتہِ حض پرٕ؟ دوٚپنس، اہن حض، پرُن چھُم۔ دوٚپنس، قضا پرکھا کِنہٕ ادا پرکھ؟ قضا پرکھا کِنہٕ ادا پرکھ؟ اورٕ ووٚتھُس علی المرتضیٰ۔ دوٚپنس، محبوب میانہِ، زُو حض وندے، زانٛہہ چھُم نہٕ تکبیرِ تحریمہ پیوٚمُت، قضا گوٚمُت تہٕ نمازِ ہٕنٛز چھم نہٕ کتھے۔ دوٚپنس، وۄنۍ کیٛاہ چھُے کرُن؟ دوٚپنس، ییٚلہِ پرنی چھم تیٚلہِ پرٕ ادا۔ تیٚلہِ پرٕ۔ دوٚپنس، اے علی، ول کینٛہہ چھُنہٕ پرواے۔ اشارٕ کوٚر جناب محمد رسول اللہ۔ ڈوبا ہوا سورج اپنے وقت میں آ گیا، علی سے کہنے لگے، اے علی، نماز پڑھ لے۔ دپان، علی المرتضیٰ نے جب نماز پڑھنی شروع کر دی، آقا نے فرمایا، جب نماز مکمل ہو گئی، علی، جلدی کیوں کی؟ ژےٚ ما چھے خبر آفتاب ما لوسہِ بیٚیہِ؟ دوٚپنس، پہلے یہ اپنی مرضی سے ڈوبا تھا، اب یہ طلوع میری مرضی سے ہو گیا ہے۔ دوٚپنس، علی، قسم چھُم تٔمِس پروردگار عالمین سُنٛد، یِہنٛدِس دستِ قدرتس منٛز میون جانِ عزیز، اگر نہٕ نبی ونہِ ہس لوس، لوسی نہٕ کینٛہہ۔ کیازِ ربس چھِ پتہ، علی اوس اطاعتِ رسولس منٛز۔ یہِ چھُ محبت، یہِ چھُ محبتُک اکھ تقاضا۔ ژےٚ تہٕ مےٚ کتھ تھوٚو ناو محبت؟ ژےٚ تہٕ مےٚ کتھ چیٖزس تھوٚو ناو محبت؟ یا تھوٚو جنڈٕ کھالنس، نتہٕ تھوٚو میانہِ مایا، میانہِ عزیزا، گۄڈو ہیوٚر یزار تھاونس۔ بس، یِمن دۄن چیٖزن پٮ۪ٹھ چھِ اَسہِ نظر۔ محبتُک معیار چھُ تھوٚد معیار، عشقُک معیار چھُ واریاہ بلند معیار۔ جب کسی کو مصطفیٰ سے محبت ہوتی ہے تو اس کے زبان پہ کبھی جھوٹ آتا ہی نہیں۔ موسیٰ کلیم اللہ، أمِس ووٚتھ، دوٚپنَس، بوز، یُس بچہِ مےٚ کیٛاہ کوٚر، یہِ بنہِ ہا بٔڑِتھ؟ اللہ تعالیٰ دی یِمن عنقریب نعمت بدل، امہِ کھۄتہٕ رُت اولاد۔ دوٚپنَس، دوٚیِم ترٛیٚیِم چیٖز، یُس مےٚ دیوار کیٛاہ کوٚر؟ کھڑا کوٚر تہٕ سیوٚد کوٚر۔ اتھ تلہٕ کنہِ اوس دۄن یتیٖمن مٲلۍ خزانہٕ تھوٚومُت۔ دۄن یتیٖمن اوس مٲلۍ تھوٚومُت خزانہٕ۔ یہِ اوس تیار ؤسۍ پٮ۪نس، یہِ خزانہٕ کھیٚیہِ ہن اتِکۍ روزن وٲلۍ۔ مےٚ دوٚپ، یہِ گوٚژھ یِمن یتیٖمن تام واتُن، یِم گژھن بٔڑۍ، یِمن ترِ پانے فکرِ سٲنۍ مٲلۍ کتٮ۪تھ چھُ یہِ خزانہٕ۔ اس لیے پیوٚو مےٚ یہِ دیوار شیہرُن تہٕ سیوٚد کرُن۔ تو پتہ چلا، یُس علم حضرت خضر علیہ السلامس عطا کوٚر پروردگارن، سُہ علم اوس نہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کینٛہہ۔ تو پتہ چلا، یُس نبی وۄنۍ تمام انبیاءن ہُنٛد سردار، یُس رسول اللہ تمام انبیاءن ہُنٛد سردار آسہِ، أمِس کوتاہ علم آسہِ دیُتمُت ذاتِ پاکہِ حضرتِ۔ اَکہِ دۄہ چھُ نبی پاک علیہ الصلوۃ والسلام اورٕ نیران، صحابہ آے نبی تاجدار علیہ السلامس، دوٚپُس، ٹاٹھۍ نبی علیہ السلام، سایڈس روٗزِو۔ دوٚپُس، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دوٚپُن، فلٲنۍ سُنٛد اوٗنٹ حض چھُ گوٚمُت دیوان۔ فلٲنۍ سُنٛد اوٗنٹ چھُ گوٚمُت دیوان، یا رسول اللہ۔ یہِ نہٕ حض چھُنہٕ وٕچھنٕے کُس چھُ نبی تہٕ کُس چھُ صحابی، یُس أمِس بٕتھِ یِوان تٔمۍ سٕے کرن زخمی تہٕ نۄقصان۔ نبی تاجدارن فرمونکھ، آنے دو، میں بھی تو دیکھوں کیا مسئلہ ہے۔ فرماوان، یُتھُے اورٕ اوٗنٹ آو دوان دوران، یہِ ووت در خدمت جناب محمد رسول اللہ۔ حضورن فرموو اوٗنٹس، کیٛاہ دلیٖل؟ کیٛازِ بے زبانن ہٕنٛز زبان بوزن وول نبی آو۔ چارپا لگی کتھ کرنے زاو ییٚلہِ شاہ عرب، ؤتھۍ ستارے تس سلامے، أسۍ تہِ زُو وتھراوو۔ یُتھُے اوٗنٹ گوٚو در خدمت جناب نبی تاجدار، دوٚپُن، وَن اوٗنٹا کیٛاہ دلیٖل؟ یِم ما دَپان ژٕ چھُکھ دیوانہٕ گوٚمُت، ژٕ چھُکھ پاگل گوٚمُت۔ دوٚپُن، محبوب میانہِ زُو حض وَندَے، بہٕ نہ حض چھُسَے نہٕ دیوانہٕ گوٚمُت، بہٕ نہ حض چھُسَے نہٕ باورٕ گوٚمُت۔ دوٚپُن، نۄمَے دَپان یہِ چھُ باورٕ گوٚمُت۔ دوٚپُن، محبوبا، مےٚ حض چھُ پَنُن مٲلِک دۄہَس کٲم کرناوان، مگر شامَس چھُم نہٕ کھٮ۪ن برابر دِوان کینٛہہ۔ تٔمۍ حض دوٚپ، تِم حض ٲسۍ کَتھٕ کَران، دوٚپُن، یہِ جانوَر لَگہِ نہٕ وۄنۍ کُنی، یہِ ژھُنہون مٲرِتھ، خَش کَرہوس تہٕ ژھُنہون خطا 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 کٔرِتھ، اللہ اللہ۔ دوٚپُن، محبوبا، بہٕ حض اوسُس ژٕے ژھانٛڈان، یا رسول اللہ، میون کر حض فٲصلہٕ، میانہِ محبوب علیہ الصلوۃ والسلام۔ جانورو ییٚلہِ وٕچھ سجدٕ تراوان، یِمو صحابو ییٚلہِ وٕچھ سجدٕ تراوان جانور جناب نبی تاجدارس، دوٚپُکھ، اَسہِ چھُ تیٚلہِ اَمہِ کھۄتہٕ زیادٕ حق۔ نبی پاکن فرمونکھ، نا نا، سجدٕ شوٗبہِ کس؟ ذاتِ پاکہِ حضرت اللہ۔ خدایس ورٲے نہٕ کٲنٛسہِ ہٕنٛز عبادت، ربس ورٲے نہٕ کٲنٛسہِ سجدٕ۔ اللہ اکبر۔ میانیو جوانو، صحابہ چھِ وٕچھان، شکایت کران، اوٗنٹ کٔمِس نِش؟ نبی پاکس نِش۔ دوٚپُن، محبوب میانہِ، بہٕ نہ حض چھُس نہٕ صُبحٲے ہٮ۪کان پتہٕ کامہِ نیٖرِتھ کینٛہہ، بہٕ چھُس نہ کمزور گوٚمُت، بہٕ چھُس نہ لاگر گوٚمُت، بہٕ ییٚلہِ نہٕ پٔکِتھ چھُس ہٮ۪کان میانہِ محبوبہ، یہِ حض چھُ مےٚ برٛونٛٹھمٮ۪ن پٔتمٮ۪ن نٮ۪ٹٮ۪ن سۭتۍ گنٛڈان، نیزٕ تیٖر حض گنٛڈان، تِم چھِ مےٚ برٛونٛہمٮ۪ن نٮ۪ٹٮ۪ن سۭتۍ لگان، مےٚ حض چھُ نۄمن نٮ۪ٹٮ۪ن خوٗن ووٚتھمُت، یا رسول اللہ، بہٕ نہ حض چھُسے نہٕ پٔکِتھ ہٮ۪کان، مگر مےٚ نہ حض چھُے نہٕ یہِ غذا دِوان کینٛہہ۔ یُتھُے أمۍ سُنٛد مٲلِک ووت در خدمتِ جنابِ نبی۔ نبی تاجدار علیہ الصلوۃ والسلامس نِش۔ اوٗنٹ ووٚتھُس، محبوبہ، مےٚ ہٮ۪تھ مٔلۍ، مٔلۍ ہٮ۪تھ کرتم آزاد۔ مےٚ تھٲو تہٕ پننہِ غۄلٲمی منٛز یا رسول اللہ۔ اے میانیو جوانو، ییٚلہِ اوٗنٹ سُنٛد مٲلِک آو در خدمت جناب نبی تاجدار علیہ السلام، دۄپنس، تاجدار، یہِ حض چھُے دیوانہٕ گوٚمُت، یہِ حض چھُے باورٕ گوٚمُت۔ دوٚپنس، نا نا، یہِ نہ چھُنہٕ دیوانہٕ، دیوانہٕ چھُکھ ژٕ۔ أمۍ حض کٔرنَے چٲنۍ شکایت، ژٕ چھان دۄہس کٲم کرناوان، شامس چھُکھ نہٕ أمِس غذا برابر دِوان کینٛہہ، ژےٚ کیٛاہ گوٚوُے، ژےٚ کیٛاہ رووُے؟ ییٚلہِ أمۍ بوٗز، دوٚپُن، محبوبہ، یہِ حض چھُ برحق، مےٚ حض دیٖزِ معٲفی، أزکہِ بعد نہ حض کرٕ نہٕ بہٕ أمِس جانورس سۭتۍ ظُلم کینٛہہ۔ ظُلم مٹاونہِ آو محمد، بے زبانن ہٕنٛز زبان بوزنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانہ میانہِ جوانا، جانورن ہٕنٛز گٔے کتھا۔ نبی تاجدار سٕنٛدِ یِنہٕ برونٛٹھ ٲسۍ کورٮ۪ن کران زِندَے، دفن کران زِندَے، ٲسۍ درگور کران یِمن کورٮ۪ن۔ فرماوان، اکہِ دۄہ چھُ نبی تاجدار علیہ السلام مسجد نبویس منٛز وعظ پران، تبلیغ کران۔ اتی فرمونکھ، ما کٔرِو رزقہٕ باپتھ پنٕنۍ اولاد کیٛاہ؟ دفن، قتل ما کٔرِو۔ اتہِ اوس حضرت قیس رضی اللہ عنہ بِہِتھ، مگر یِہوے چھُ تھدِ تھدِ ودان، أمِس ووٚتھ اوٚش تھدِ تھدِ۔ تاجدارن فرمو، کُس چھُو ودان؟ حضورو کوٚر بیان، یہِ گوٚو کھڑا، دوٚپُن، وَن، ژٕ کیٛازِ چھُکھ یوٗت ودان؟ دوٚپُن، محبوبہ، تۄہہِ فرمووُ نا، مہ کٔرِو پننہِ رزقہٕ باپتھ اولاد قتل۔ ادٕ ژٕ کیٛازِ چھُکھ ودان؟ دوٚپُن، محبوبہ، پانٛژھ کورِ چھم پننیو اتھو زِندَے دفن کرِمژ۔ مگر ییٚلہِ پوٗنٛژِم کوٗر دفن مےٚ کٔر، تمیُک واقعہ چھُ عجیٖبٕے یا رسول اللہ۔ دوٚپنس، کیٛاہ دٔلیٖل؟ تلا مےٚ تہِ بوزناو۔ دوٚپُن، میٲنۍ خاندارِنۍ ٲس بیٚیِس حسابس منٛز یا رسول اللہ۔ بہٕ حض گوس مُلکہِ شام تجارت کرنہِ۔ مےٚ دوٚپمَس، اگر کوٗر زایی میٲنِس یِنس پیٲرزِ نہٕ کینٛہہ، یہِ کٔرزٮ۪ن میانہِ یِنہٕ برونٛٹھٕے دفن۔ اگر نیٚچوٗ اوسُے، سُہ تھٲیزٮ۪ن۔ تاجدار، ییٚلہِ حض بہٕ اورٕ واپس آس، مےٚ دوٚپ خاندارنہِ، کیٛاہ زایہِ؟ تٔمۍ دوٚپ، کوٗر زایہِ، سۄ کٔرمَے مےٚ دفن، مگر أمۍ حض ٲس سۄ تھٲومٕژ بیٚیہِ سٕنٛدِ گرِ، مُسلمانن ہٕنٛدِ گرِ۔ یہِ حض ٲس أمِس ژوٗرِ ژوٗرِ گژھان کنگو والنہِ، یہِ حض ٲس أمِس ژوٗرِ ژوٗرِ گژھان کھٮ۪ن دِنہِ۔ اَکہِ دۄہ ییٚلہِ یہِ 6 ؤرِش گٔے، أمۍ دوٚپ، یہِ بٔچی چھِ وۄنۍ بٔڑ گٔمٕژ، وۄنۍ کتہِ گژھِ میٲنِس مٲلِس، میٲنِس خاندارس برداش یہِ کوٗر دفن کرنہِ؟ مےٚ حض أنۍ اَکہِ دۄہ یہِ گرٕ میانہِ خاندارنہِ۔ یُتھُے بہٕ گرٕ ووتُس، یا رسول اللہ، اتہِ ووٚن مےٚ پننہِ گرٕ واجنہِ، مےٚ وَن، یہِ کٕہٕنٛز کوٗر؟ أمۍ حض دوٚپنم، تاجدار، یہِ چھے سۄے کوٗر یۄس مےٚ ووٚنمے، مےٚ کٔرمے دفن۔ مےٚ نہ حض کٔرمے نہٕ سۄ دفن کینٛہہ، سۄ حض چھے یِہوٚے کوٗر۔ یُتھُے مےٚ أمۍ ووٚن، یہِ چھے یہِ کوٗر چٲنۍ، مےٚ حض کٔر أمِس مستس تھپھ، یا رسول اللہ۔ مےٚ حض کٔڑ یہِ کھکھرِ اَمہِ گرِ نٮ۪بر، یہِ حض نی مےٚ قبرستان توٚتتھ، ییٚتٮ۪تھ مےٚ أمۍ سٕنٛز ژور بیٚنہِ دفن آسہٕ کَرِمَژ۔ أمۍ کورِ حض ووٚن مےٚ، بابا، مےٚ ما کر اَمہِ آیہِ مستس تھپھ، مےٚ حض چھُے مستس لگان، مےٚ نِتا واپس ماجہِ نِش۔ مےٚ دوٚپ، مےٚ نہ حض آو نہٕ آر انصاف یا رسول اللہ۔ بہٕ حض چھُس قبر کھنان، بہٕ حض چھُس کھۄڈ کھنان میانہِ نبی۔ مےٚ ییٚلہِ عٲرق اوس یِوان، یہِ کوٗر ٲسٕم یِوان، یہِ اوسُم یہِ عٲرق وتھراوان، مگر تیٚلہِ تہِ گوٚو نہٕ مےٚ انصاف یا رسول اللہ۔ ییٚلہِ حض مےٚ کھۄڈ مۄکلو کھٔنِتھ، مےٚ حض تُج یہِ کوٗر، یہِ حض ترٛٲے مےٚ تھدِ أتھۍ قبرِ منٛز یا رسول اللہ۔ أمۍ حض دوٚپنم، بابا، مےٚ ما ترٛاو یی تھدِ یتھ مقبرس منٛز، قبرِ منٛز، مےٚ حض چھُے نہٕ أڈجن لگان۔ واے میانہِ نبی علیہ السلام، بہٕ حض گوس أمِس میٚژ ترٛاوان ترٛاوان، بہٕ حض گوس أمِس پیانس میٚژ۔ یہِ حض چھِ ونان، بابا، دما گوم، دما گوم، مےٚ کڑ قبرِ منٛز نٮ۪بر، مےٚ نہ حض آوٕے نہٕ انصاف یا رسول اللہ۔ مےٚ حض چھِ تِم آواز وٕنکٮ۪ن تہِ کنن منٛز گوٗنجان۔ نبی تاجدارن فرمونس، اے قیس، انسانٕے اوسکھا کِنہٕ بیٚیہِ کینٛہہ؟ ژےٚ کِتھ پٲٹھۍ آوٕے وندٕ یِم کورِ دفن کرنس؟ دوٚپنس، محبوبہ، زُو حض وندے، تنہٕ اوسُس کفرس منٛز، از حض آس روشنی منٛز یا رسول اللہ۔ مےٚ وَن، مےٚ بخشا پروردگار عالمین؟ تاجدارن فرمونس، ولا کینٛہہ نہ چھُنہٕ پرواے، رب سٕنٛز رحمت ہا چھے وسیع، رب سٕنٛز رحمت ہا چھے واریاہ تھٔز تہٕ بٔڑ۔ او کورٮ۪ن بے قدری کرن والیو، ولا کورٮ۪ن ہُنٛد مول ہا پانے محمد رسول اللہ۔ تاجدارن فرمو، انا ابو البنات۔ کورٮ۪ن کٔرِو قدر، کورٮ۪ن دِیِو عزت، کورٮ۪ن دِیِو وقار۔ سوسایٹی منٛز عزت دِنہٕ واجیٚنۍ ذات چھِ جناب محمد۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اگر دُنیاہَس منٛز بہتریٖن طریٖقہٕ چھُ رَٹُن، تیٚلہِ رٔٹِو طریٖقے جناب رسول اللہ صلی اللہ علیہ وسلم۔ لیکن ہم نے مصطفیٰ کو پڑھا نہیں، ہم نے آقا علیہ السلام کو پڑھا نہیں، ہم نے مصطفیٰ کی محبت اپنے دل میں کبھی بسائی ہی نہیں ہے۔ أسۍ چھِ زبٲنۍ وَنان، مگر حقیٖقتس منٛز چھُنہٕ اَسہِ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد محبت کینٛہہ۔ اس لیے میانیو عزیزو، میانیو جوانو، حضورس سۭتۍ بڑٲیِو تعلق، محبت بڑٲیِو نبی پاکس سۭتۍ۔ اللہ تعالیٰ فرمان، "قل إن كنتم تحبون الله"، اگر تُہۍ یژھان چھِو محبت کرُن کٔمِس سۭتۍ؟ "فاتبعوني يحببكم الله"، تُہۍ کٔرِو محبت کٔمِس سۭتۍ؟ جناب محمد رسول اللہ سۭتۍ۔ کیازِ؟ محبت کَرِوٕ تۄہہِ پروردگارِ عالمین، ٹوٹھ تھٲیوٕ تۄہہِ رۄبِ ذوالجلال، مگر رنزنٲوُن جناب محمد رسول اللہ۔ وۄتھوُن درود، بیٚہوُن درود، شۄنٛگوُن درود، ژلوُن درود، یپٲرۍ پٔکِو تپٲرۍ درود۔ تُہۍ وٕچھِو درود چھا تۄہہِ قریب کران رسول اللہ صلی اللہ علیہ وسلم۔ ترٲیِو بے حیٲیی، ترٲیِو بہرا روی، ترٲیِو یہِ سماجٕچ یُس تُہۍ بے گندگی وٕنکٮ۪ن وٕچھان چھِو، ترٲیِو، جُڑِو خدایس تہٕ رسول خدایس سۭتۍ۔ أتھۍ منٛز چھو کامیٲبی، أتھۍ منٛز چھو خدا کی قسم کامیٲبی تہٕ کامرٲنی۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ یتھ جماعتس کٔرِن نارس گُلزار۔